مگر یہِ رۄب سُنٛد محبوب پیغمبر، یہِ چھُ أکِس جانورس شِکمس منٛز پھٔسِتھ۔ یہِ چھُ جانور سمندرس منٛز، أمۍ سٕنٛدِ ٲسس منٛز گوٚو، امہِ پتہٕ چھُ پننِس شِکمس منٛز أمِس پیغمبرس رٹان یہِ جانور۔ شارک چھِ سا ونان؟ گاڈ حض۔ أمی چھُ تھوٚومُت رۄب سُنٛد محبوب پیغمبر کتھ اندر؟ شِکمس اندر۔ اعتراف تقصیر، شرمسٲری، ندامت، پنُن پان نرم دیُن پیش کٔرِتھ، ندامتُک کردار ہاوُن۔ یونس علیہ الصلوۃ والسلام، اکھ گوٚو آب، بیٚیہِ گوٚو گاڈِ ہُنٛد شِکم، بیٚیہِ گٔے سمندرٕچ گہرٲیی۔ علماء فرماوان، یِم ٲسۍ زٕ ترٛےٚ انہِ گٔٹۍ۔ ییٚلہِ زن یِمن انہِ گٔٹٮ۪ن منٛز ناد لوے رۄبِ کائناتس یونس علیہ الصلوۃ والسلامن۔ ناد کیٛاہ لوینس؟ دوٚپنس، لا الہ الا انت سبحانک انی کنت من الظالمین۔ امہِ عظیم کلمُک اعتراف کران یونس علیہ الصلوۃ والسلام۔ مولوی صٲبن ووٚنُس، دوٚپنس، ژٕ کر تم کلمُکُے پاس وسیلہ ہٮ۪تھ یِہوٚے آس۔ رۄبا، اسے چھُ چانہِ توحیٖدُک کوٚرمُت اقرار، اسہِ چھُ اعتراف، اسہِ چھُ خطا، اسہِ چھُ گۄناہ، اسہِ چھُ نسیان، اسہِ چھُ مشرب، اسہِ چھُ تقصیر، اسہِ چھُ اعتراف، مگر ژٕ کر تم کلمُکُے پاس وسیلہ ہٮ۪تھ یِہوٚے آس۔ گژھم نا رس مےٚ گُلزار، مےٚ بخشُم یا الہی۔ وقال الله تعالى: يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. وقال النبي صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. يا شافي الأمراض اشف أمراضنا. يا شافي الأمراض اشف أمراض الحاضرين، اشف أمراض السائلين، اشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم تقبل صيامنا. اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ آے لاران مغفرت کر، اے خدائے ذوالجلال۔ آے لاران مغفرت کر، اے خدائے ذوالجلال۔ رحمتس پننس مژربر، اے خدائے ذوالجلال۔ رحمتس پننس مژربر، اے خدائے ذوالجلال۔ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بہتری۔ رۄبہ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بہتری۔ مگر از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ رحمتس پننس مژربر، اے خدائے ذوالجلال۔ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ کاس گۄنہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کاس گۄنہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ رحمتس پننس مژربر، اے خدائے ذوالجلال۔ آمین یا رب العالمین۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس، بزرگی و برتری اللہ رب العالمین سٕنٛدِس ذاتِ مقدسس سزاوار، ییٚمۍ رب العالمینن أسۍ زِندٕ تھٲوۍ وُنِس تام، ییٚمہِ ؤریُک ماہِ رمضان المبارک کوٚرُن اسہِ نصیب۔ کٔرِن ربِ کائنات ییٚمہِ رمضانٕچ سٲرٕے عبادت پننِس دربارس منٛز قبول، سون صیام کٔرِن قبول، سون قیام کٔرِن قبول، سانٮ۪ن جملہ عباداتن کٔرِن شرف قبولیت عطا۔ آمین یا رب العالمین۔ أسۍ واتنٲیِن ییٚمہِ ؤری کِس ماہِ رمضانس قیام، صیام، ذکر و اذکار، تلاوت، انفاق فی سبیل اللہ۔ از چھِ مسلمان ٲخری عشرس اندر، لیلۃ القدر ہٕنٛدِس تلاشس اندر، ژوٗرمِس شبس اندر، رۄب سٕنٛدِس دربارس اندر ہُشیار و بیدار۔ تتھ عظیم حدیث مبارکہس پٮ۪ٹھ عمل پیرا، یُس نصیحتاً یتھ امتس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرموکھ، میانیو امتیو، یہِ عظیم، با قدر، با رحمت، با مغفرت راتھ کٔرزِہون تلاش ٲخری شب چن طاق رٲژن اندر۔ پانہٕ اوس امہِ عملہِ خٲطرٕ، رۄب سٕنٛدِس دربارس اندر کمر بستہٕ گژھن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ رٲژ ہٕنٛز عظیٖم عبادت، سُہ چھُ قیام اللیل۔ اکھ گوٚو سٲرسٕے رمضانس عام، عموماً، بیٛاکھ گوٚو خاص کٔرِتھ فرمووُکھ، من قام لیلة القدر ایمانا واحتسابا۔ میانیو اُمتیو مُسلمانو، ییٚمۍ صاحبن لیلة القدر اندر قیام کوٚر، یُس امام ٲسِتھ، مقتدی ٲسِتھ، کھڑا روٗد رب العالمین سٕنٛدِس دربارس اندر، تٔمِس چھُ بشارت بوزناوان پننہِ عظیٖم دہانِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بشارت کیٛاہ چھس؟ غفر له ما تقدم من ذنبه۔ تٔمۍ سٕنٛدٮ۪ن سارنٕے پٔتمٮ۪ن لۄکٹٮ۪ن گۄنہن چھُ مغفرت کران ذاتِ ذوالجلال حضرت اللہ رب العالمیٖنا۔ اتھ مغفرتس کرُن یہِ جماعت وۄمیدوار، ہیرٕ بۄنہٕ منگن وٲلۍ کرُکھ وۄمیدوار، قیام اللیل کرن وٲلۍ کرُکھ وۄمیدوار۔ آمین یا رب العالمین۔ یہِ گٔے ییٚمہِ رٲژ ہٕنٛز پرٛیارٹی ہٕنٛز عمل، قیام اللیل، اللہ تعالیٰ سٕنٛدِس دربارس اندر کھڑا روزُن، زیٖٹھِس قراتس اندر، زیٖٹھِس قیامس اندر۔ امہِ عملہِ بدولت چھُ یتھ اُمتس مغفرتٕچ بشارت گوٚمُت بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ ییٚمہِ رٲژ ہٕنٛز دوٚیِم عظیٖم عمل، سُہ گوٚو سُہ مشہوٗر حدیث مبارک، یتھ متعلق سوال کوٚر ییٚمہِ اُمت چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ عنہاہن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوال کوٚرُن، عرض کوٚرُن، ہرگاہ حض مےٚ معلوٗم سپدِ کۄس راتھ چھِ لیلۃ القدر یا رسول اللہ۔ ییٚمہِ رٲژ ہٕنٛز عظمت، اہمیت، افٲدیت۔ اگر مےٚ معلوٗم سپدِ کۄس راتھ چھِ لیلۃ القدر، ما اقول فیہا، مےٚ وَن تہٕ حض بہٕ کُس چیٖز منٛگہٕ زارو قطار، بہٕ کُس چیٖز تھاو زیادٕ پہن وِردِ زُبان در دربارِ حضرت اللہ۔ توے چھِ علماء فرماوان، یِم چھِ توبہٕ چہِ رٲژ، مغفرت منٛگنٕچ رٲژ۔ حضرت عائشہ رضی اللہ عنہاس کٔرٕکھ نصیحت، فرمٲیس، اے عائشہ، کثرت سان تھٲیزِ وِردِ زُبان، اللہم انک عفو تحب العفو فاعف عنا۔ اللہم انک عفو تحب العفو فاعف عنا۔ کرٛہنہٕ ماز چھُ شہلاوان یہِ دُعا۔ اللہم انک عفو، اے عرش والہِ رۄبا، ژےٚ چھُے صفاتن منٛز عظیٖم صفت، ژٕ چھُکھ پننٮ۪ن گۄناہ گار بندن کران عفو تہٕ درگُزر۔ تحب العفو، ژےٚ چھُے معاف کرُن محبوب، ژےٚ چھُے خۄش گژھان پننٮ۪ن نافرمان بندن مغفرت کرُن۔ فاعف عنا۔ رب العالمیٖنا، اسہِ کر مغفرت عطا، اسہِ کر عفو تہٕ درگُزر عطا، سانٮ۪ن نامۂ اعمالن کر پٲکی عطا۔ ربِ کائنات، سانٮ۪ن پٔتمہِ ؤری چٮ۪ن سارنٕے لغزشن کر درگُزر عطا۔ آمین یا رب العالمین۔ ازے چھُ ژےٚ پننہِ رحمتُک، مغفرتُک خزانہٕ تھوٚومُت یَلہٕ، توے کرہوے زارٕ پار، دپہوے خزانس برمژر پروردگارا۔ رۄبا، ییٚمہِ جماعت خٲطرٕ کھول پننہِ رحمتٕکۍ دروازٕ، پننہِ مغفرتٕکۍ دروازٕ، پننہِ عفوہٕکۍ دروازٕ، پننہِ کرمٕکۍ دروازٕ۔ از سوز سانٮ۪ن بیمارن شفا، حٲضِر مریضن کر شفا، لا علاج بیمارن کر دوا، بے اولادن کر اولاد صالح عطا، بے روزگار نوجوانن کر وسعت روزی عطا، پنٕنۍ رضامندی کر عطا، پننہِ خوشنودی سۭتۍ کر مالا مال۔ آمین یا رب العالمین۔ خزانس برمژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ بہٕ چھُس گۄناہ گٲری ہٕنٛدیو حالاتو ختم کوٚرمُت۔ بہٕ چھُس عرب و عجم لَژھِ گوٚمُت۔ بہٕ چھُس مرضو کوٚرمُت ختم۔ بہٕ چھُس قرضن کوٚرمُت ختم۔ بہٕ چھُس پننیو مسٲیلو کوٚرمُت دوچار۔ بہٕ پیومُت چھُس پتھر پروردگارا۔ رب رب العالمیٖنا، یہِ پتھر پیٚمٕژ اُمت کرُن بیٚیہِ کھڑا۔ عرب و عجم کرُکھ مسلمان کامیاب، یِم مظلوم مسلمان کُنہِ تہِ خطۂ ارضس پٮ۪ٹھ، عرش والہِ رۄبا آسمٲنی نصرت کرُکھ عطا، آسمٲنی مدد کرُکھ عطا۔ یہِ جماعت تہِ کرُن پننہِ فضلہٕ سۭتۍ کامیاب۔ آمین یا رب العالمین۔ ونن وول کیٛاہ چھُ زارٕ پارٕ کران؟ دپان چھُس، مےٚ گوٚمُت حالہِ بد، سٲری وٕچھان چھِم۔ مےٚ گوٚمُت حالہِ بد، سٲری وٕچھان چھِم۔ نہ حض بدل حالت مےٚ کر پروردگارا۔ رب العالمین ییٚمہِ جماعتٕچ حالت بدلاو۔ عرش والہِ رۄبا یور یِنہٕ والٮ۪ن ہٕنٛز حالت بدلاو۔ بزرگن، نوجوانن، ماجن، ہمشیرن ہٕنٛز حالت بدلاو۔ عرش والہِ رۄبا پنٕنۍ رضامندی کر عطا۔ یہِ جماعت کرُن کامیاب، یہِ مجمع کرُن کامیاب۔ آمین یا رب العالمین۔ عرش والہِ رۄبا، ژےٚ بغٲر کوٚت گژھو؟ اسہِ چھُ وٲحد چون دربار، ییٚتہِ سانٮ۪ن مسٲیلن چھُ اَندٕ بوٚر، ییٚتہِ سانٮ۪ن حاجاتن چھِ روٲیی، ییٚتہِ سانٮ۪ن مُشکِلاتن چھُ ازالہ۔ خالد صٲب چھُس ونان، ژٕ نَے کرے ہٮ۪م رحم، گژھٕ کوٚت بہٕ چھپنے۔ ژےٚ بغٲر کتہِ چھم چھپن جاے رۄبا؟ وٲحد چھُم چون دربار، ییٚتہِ نہٕ اکھ بندے خۄدا ذلیل چھُ گژھان۔ وٲحد چھُ یہِ دربار، ییٚتہِ نہٕ منگن وول خجل خار چھُ کرنہٕ یِوان۔ بزرگو، نوجوانو، ماجو، ہمشیرو، اگر دُنیٲیی کُنہِ تہِ دربارس پٮ۪ٹھ گژھکھ، اکہِ لٹہِ گژھکھ دیٖنے، دوٚیہِ لٹہِ گژھکھ دیٖنے، ترٛیٚیِمہِ لٹہِ گژھکھ دپنی، ہے، ژٕ کیٛاہ کرنہِ بار بار یِوان؟ مگر وٲحد چھُ رۄب سُنٛد دربار، یتھ متعلق رۄب پانہٕ کران بیان، وقال ربكم ادعوني أستجب لكم۔ پر حض پننِس اُمتس وعظ و نصیحت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، رۄب چھُ حُکم کران، میانیو بندو، بار بار ٲسۍزیو میٲنِس دربارس اندر یِوان، پنٕنۍ حاجات ہٮ۪تھ، پننٮ۪ن مُشکِلاتن ازالہ منگنہِ، پننٮ۪ن بیمارٮ۪ن شفا منگنہِ۔ رۄب چھُ فرماوان، أستجب لكم، بہٕ کرہو اجابت عطا، بہٕ کرہو تُہنٛدِس منگنس قبولیت عطا۔ لیلۃ القدرس تہٕ دعاہس، علماء فرماوان، یِتھ پٲٹھۍ ماہ رمضان المبارکہس تہٕ قرآن مقدسس گہرٕ تعلق چھُ، یِتھے پٲٹھۍ چھُ لیلۃ القدرس تہٕ دعاہس گہرٕ تعلق۔ زیادٕ زیادٕ بٔنِو منگن وٲلۍ، زار و قطار بٔنِو اللہ تعالیٰ سٕنٛدۍ دربار گِڑگِڑاون وٲلۍ۔ فرمووُکھ، ادعوا ربكم تضرعا وخفية، منٛگِو رۄبِ کائناتس پننٮ۪ن گۄنہن عفو، پننٮ۪ن مرضن شفا، پننٮ۪ن حاجاتن روٲیی، تضرعا وخفية، گِڑگِڑا کے، کٲشِر پٲٹھۍ حض نانگڑ لٲگِتھ، وۄنۍ خفیہ، پوشیدٕ معاملاتن اندر، خفیہ طریقس اندر کٔرِو دعا در دربارِ حضرت اللہ۔ وۄنۍ یِم نہٕ منگن وٲلۍ بنن، یِم تکبر ہاین، یِم غٲرن منگن، تِمن متعلق فرماوان، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين۔ یِم لُکھ رۄبس منگنہٕ نِش تکبر کرن، رۄب ترٲیِتھ غٲرن منگن، رۄب ترٲیِتھ باقین نِش پنٕنۍ جولی پھہلاین، تِمن بوزناو حض وارننگ۔ فرماوُکھ، رۄب چھُ فرماوان، اے غٲرن منگن والیو، اے رب العالمین سٕنٛدِس عبادتس منگنس تکبر کرن والیو، ذلیل و خوار کٔرِتھ کریو داخل جہنم حضرت اللہ۔ مگر رۄبا، یہِ جماعت چھے ژےٚ منگنہِ آمٕژ، أسۍ چھِ ژےٚ کران زارٕ پار، ژٕ نَے کرے ہٮ۪م رحم، گژھٕ کوٚت بہٕ چھپنے، بہٕ روزا در بدر پروردگارا، بہٕ روزا در بدر پروردگارا۔ تیٚلہِ کیٛاہ چھُ اللہ تعالیٰ آلو کران یِمن رٲژن اندر؟ رۄب فرماوان، ومن يعمل سوءا أو يظلم نفسه۔ اے یِمو لوٗکو اعمالِ سوء کٔرمٕتۍ، غلط کامہِ کرِمژ، ؤری کِس ؤریس روٗدمٕتۍ یٔچھن کامٮ۪ن اندر، أو يظلم نفسه، یا چھکھ پننٮ۪ن نفسن سۭتۍ گٔمٕژ زیادتی یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ظُلمُک لفظ چھُ واریاہن جاین قرآنِ پاکس منٛز استعمال کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ مشہوٗر دُعا چھُنا یُس موٚنگ سٲنۍ بابا آدم علیہ الصلوۃ والسلامن، تتھ منٛز تہِ اوٚن امہِ لفظِ ظُلمُک تذکر ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ حضرت آدم علیہ الصلوۃ والسلام جنتس منٛز ترٛوو رب العالمینن، بیٚیہِ ترٛٲونس سۭتۍ پنٕنۍ گرٕ واجِنۍ حضرت حوا علیہ السلام۔ حضرت آدمس ووٚنُن، اے آدم علیہ السلام، یپٲرۍ خۄش چھُے تپٲرۍ نژ، ییٚمہِ منٛز خۄش چھُے تمہِ منٛز کھےٚ، مگر ولا تقربا هذه الشجرة۔ اے آدم علیہ الصلوۃ والسلام، ہٮ۪س تہٕ ہوش کٔرۍ زِ منع چھُے کران ربِ کائنات، یِنہٕ اتھ کُلِس قریب گژھکھ، یِنہٕ رۄب سُنٛد حد کرکھ پار، فتکونا من الظالمین۔ یاد تھٲیزِ، ظٲلمن منٛز لیکھی ذاتِ پاکہِ حضرت اللہ۔ وٕچھ گایڈ لاین کیٛاہ چھِ پیغمبرس، وٕچھ حدود اللہ کتھ چھِ ونان۔ اے آدم علیہ السلام، رۄب چھُے منع کران، یِنہٕ اتھ کُلِس نکھٕ گژھکھ، ظٲلمن منٛز لیکھی ذاتِ پاکہِ حضرت اللہ۔ مگر رۄب فرماوان، فأزلہما الشیطان۔ مگر آو دشمن، نوٚن دشمن، ییٚمِس رۄبن ووٚن عدو مبین، کھُلہٕ دشمن مسلمانن ہُنٛد، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتین متعلق مہلت منگن وول، باقٕے اُممن، اقوامن متعلق تہِ۔ مگر از چھِ یِہوٚے اُمت بقید حیات، سون نوٚن دشمن۔ فرماوان آو شیطان۔ شیطانن پھٕٹرٲے یِم سُہ حد یُس یِمن حد قٲیِم اوس کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ جنتہٕ منٛز کٔرۍ نٮ۪بر رب العالمین۔ ودان چھُ حضرت آدم علیہ الصلوۃ والسلام، ودان چھُ حضرت آدم علیہ الصلوۃ والسلام زار و قطار۔ مگر رب کائنات کران پننِس کلامِ مجیدس اندر بیان، فرماوان، امہِ پتہٕ ییٚلہِ ودان ودان وقتا گوٚو، ٲخر گوٚو مہربان رب کائنات حضرت آدم علیہ الصلوۃ والسلامس۔ ییٚتہِ چھِنہ واریاہ مولوی صٲب پران پننٮ۪ن اُمتین جوش اننہٕ خٲطرٕ، دپان چھُکھ حضرت آدمن تُج چشمہٕ آسمانس کُن، اتہِ وٕچھُن لیکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ یہِ چھُنہٕ لیوٚکھمُت قرآنِ پاکن، یہِ چھُنہٕ اوٚنمُت احادیث مبارکہو۔ قرآنِ پاک لیکھان، رۄب فرماوان، حضرت آدم ہیٚچھنو دعا ربِ کائناتن، دوٚپنس، اے آدم، تلا منٛگ یِمو الفاظو دعا میٲنِس دربارس اندر، ربنا ظلمنا انفسنا۔ توبہٕ تقصیر چھِ ونان أتھۍ، پنٕنۍ پستی انٕنۍ، پنٕنۍ چودراہٹ تراوٕنۍ، پنُن اکڑ تراوٕنۍ، پنُن پان نرم دیُن پیش کٔرِتھ۔ فرموکھ، توبہٕ گوٚو ندامت، الندمہ التوبہ۔ توبہٕ گوٚو نٲدِم گژھُن، شرمسار گژھُن، پننِس تقصیرس، خطہس پٮ۪ٹھ نٲدِم گژھُن۔ حضرت آدم علیہ الصلوۃ والسلام سُنٛد دعا، یہِ چھُ ہیٚچھناوان اعترافِ تقصیر، ربنا ظلمنا انفسنا۔ اے میانہِ رۄبا، پننِس نفسس سۭتۍ کٔر زیادتی آدم علیہ الصلوۃ والسلامن، وَإِن لَمْ تَغْفِرْ لَنَا۔ دعاہٕکۍ الفاظس غور کٔرِو، بُزرگو، نوجوانو۔ حضرت آدمن ووٚن نہٕ، رۄبا، وۄنۍ کر مےٚ مغفرت۔ حضرت آدم چھُ منٛگان، وَإِن لَمْ تَغْفِرْ لَنَا، عرشہِ والہِ رۄبا، وۄنۍ ہرگاہ نہٕ ژٕ مےٚ مغفرت کرکھ، وَتَرْحَمْنَا، بیٚیہِ ہرگاہ نہٕ ژٕ رحم کرکھ حضرت آدم علیہ الصلوۃ والسلامس، لَنَکُونَنَّ مِنَ الْخَاسِرِينَ۔ خسارٕ تُلن والٮ۪ن اندر، گاٹہٕ لبن والٮ۪ن اندر گژھِ شُمار حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ اَمے زیادتی ہُنٛد تذکرٕ چھُ اتھ آیہِ کریمہس اندر کران رب کائنات۔ رب فرماوان، وَمَن يَعْمَلْ سُوءًا أَوْ يَظْلِمْ نَفْسَهُ۔ یِمن تۄہہِ منٛز یچھ کامہِ گٔمژٕ، بُرٕ کامہِ گٔمژٕ، یِمن وٕچھنس اندر غلط گوٚمُت، بوزنس اندر غلط گوٚمُت، کلام کرنس اندر غلط گوٚمُت، کماونس، زیننس، میننس، تولنس، برادری، معاملاتن، رشتہٕ دٲری، ہمسایگی، غلط گوٚمُت یِمن معاملاتن اندر۔ رب فرماوان، أَوْ يَظْلِمْ نَفْسَهُ، یا چھکھ زیادتی کٔرمٕژ پننٮ۪ن نفسن سۭتۍ۔ رب فرماوان، ثُمَّ يَسْتَغْفِرِ اللَّهَ۔ میانیو بندو، ؤلِو، از چھُو ربن پننہِ رحمتُک دربار یلہٕ تھوومُت۔ ؤلِو، ؤلِو، مٔنٛگِو مغفرت ربِ کائنات سٕنٛدِ دربار۔ رب چھُو فرماوان، یجد اللہ غفورا رحیما۔ تُہۍ ہا لٔبِہُن مغفرت کرن وول، تُہۍ ہا لٔبِہُن رحم کرن وول، پنُن معبودِ حقیقی ذاتِ ذوالجلال حضرت اللہ۔ یہِ راتھ چھِ دِوان اَسہِ یِہے پیغام۔ یہِ راتھ چھِ دِوان پیغام، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان انن والیو، ییٚلہِ ماہِ رمضانُک آلو گوٚو، اللہ تعالیٰ ہن کٔرۍ مُخاطب با ایمان۔ ییٚلہِ زکوٰۃ دِنُک آلو گوٚو، اللہ تعالیٰ ہن کٔرۍ مُخاطب با ایمان۔ ییٚلہِ حج کرنُک آلو گوٚو، اللہ تعالیٰ ہن کٔرۍ مُخاطب با ایمان۔ ییٚلہِ معٲفی منٛگنُک آلو گوٚو، ربِ کائناتن کٔرۍ مُخاطب، اے ایمان انن والیو، ؤلِو کٔرِو پوٚز توبہٕ، ؤلِو کٔرِو مصمم خالص توبہٕ ربِ کائنات سٕنٛدِ دربار۔ اتھ توبس چھُو ثمرات، اتھ توبس چھُو انعام۔ توبہٕ گوٚو واپس یُن، پنٕنۍ روش بدلاوٕنۍ۔ ماہِ رمضان چھُ اسہِ بہتریٖن بدلاو کران زندگی اندر عطا۔ ماہِ رمضان چھُ سانٮ۪ن زندگین بدلاوان، مگر پتہٕ گژھِ یہِ بدلاو روزُن سانہِ زندگی غٲرِ رمضانس اندر بحال۔ پتہٕ گژھو أسۍ اتھ بدلاوس پٮ۪ٹھ استقامت ہاون وٲلۍ بنٕنۍ۔ توبٕکۍ ثمرات۔ کیٛاہ ثمرات؟ اکھ ثمر گوٚو، فرمووُکھ، التائب من الذنب کمن لا ذنب له۔ توبۃ النصوحا یُس کرن وول بنہِ نا، سُہ چھُ تیُتھُے زن تہِ چھُنہٕ گۄنہٕے کوٚرمُت زانٛہہ۔ ییٚمۍ پوٚز توبہٕ کوٚر رۄب سٕنٛدِس دربارس اندر، مصمم ارادٕ کوٚرُن، ندامت ہٲوٕن، پنُن پان دیُتُن نرم پیش کٔرِتھ، شرمسٲری ہٲوٕن رۄب سٕنٛدِس دربارس اندر، پننٮ۪ن خطہن پٮ۪ٹھ گوٚو نٲدِم، پننٮ۪ن کٔرمٕتٮ۪ن گۄنہن ہُنٛد کوٚرُتھ اعترافِ تقصیٖر۔ فرمووُکھ، ییٚمۍ پوٚز توبہٕ کوٚر رۄب سٕنٛدِس دربارس اندر، فرمووُکھ، یہِ چھُ تیُتھُے بنان یہِ صاحب زن تہِ چھُم نہٕ گۄنہٕے کوٚرمُت زانٛہہ۔ یہِ گوٚو اکھ انعام توبس۔ دوٚیِم انعام یُس زن میون عزیز وۄنۍ مبشر صٲب اوس نمازِ اندر پرناوان، نوح علیہ الصلوۃ والسلامن پوٚر پننِس قومس واز۔ پوٚرُن نا پننِس قومس واز؟ یہِ واز کوٚر یتھ امتس نٲزِل بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ پاک حضرت اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، چٲنِس امتس تہِ بوزناو بہٕ سُہ واز، یُس واز پننِس قومس پوٚر نوح علیہ الصلوۃ والسلامن۔ واز کیٛاہ پوٚرنکھ؟ فرمونکھ، استغفروا ربکم انہ کان غفارا۔ اے میانہِ قومہٕ کیو لوٗکو، تُہۍ چھِو نافرمان بنیمٕتۍ، گۄناہ گار بنیمٕتۍ، رۄب سٕنٛدۍ حدوٗد پامال کرن وٲلۍ بنیمٕتۍ۔ ؤلِو استغفار منٛگِو ربِ کائناتس، تلہ ؤلِو معٲفی منٛگِو ربِ کائناتس، تُہۍ ہا لٔبِہُن مغفرت کرن وول ذاتِ پاکہِ حضرت اللہ۔ واز کیٛاہ پوٚرُن پننِس قومس؟ تُہۍ لٔبِہُن مغفرت کرن وول ذاتِ پاکہِ حضرت اللہ۔ مولانا حسن بصری رحمۃ اللہ علیہ، ییٚمِس کوفٕکۍ ٲسۍ ونان، یہِ گوٚو سید التابعین رحمۃ اللہ علیہ۔ دپان، أمِس سۭتۍ چھِ کینٛہہ سائلین پنٕنۍ سوال ہٮ۪تھ یِوان، پنٕنۍ مسلہٕ ہٮ۪تھ یِوان۔ اکھ سٲیِل چھُ پنُن سوال کران بیان، مسلہٕ ونان، امام، قحط سٲلی حض گٔے، دعا کرتہٕ حض رۄب سٕنٛدِ دربار، تاکہ اللہ تعالیٰ برسایہِ ہے رحمتِ باران۔ امام علیہ الصلوۃ والسلام چھُ أمِس سٲیِلس دِوان سوالس جواب، اے قحط لبن والیو، اے ڈراٹ کنڈیشنز، اے داوکِکۍ حالات لبن والیو، استغفروا ربکم، استغفار منٛگِو رۄب سٕنٛدِ دربار، توبہٕ تقصیر کٔرِو، پنٕنۍ روش بدلٲیِو، پنٕنۍ غلط کار کٔرِو بند، پنٕنۍ بددیانتی ترٲیِو، پنٕنۍ جعل سٲزی ترٲیِو، یہِ دھوکہٕ دِہی ترٲیِو، بد اخلٲقی ترٲیِو، بد کردٲری ترٲیِو، وفادار بٔنِو، تقوی شعار بٔنِو، پرہیزگار بٔنِو، معٲفی منٛگِو رۄب سٕنٛدِس دربارس اندر۔ یہِ گوٚو اکھ سٲیِل۔ دوٚیِم سٲیِل چھُ سوال کران، یہِ چھُ یِوان سوال ہٮ۪تھ، امام، فقر فاقہٕ حض چھُم، تنگی حض چھم، پستی حض چھم، کمزوری حض چھم، عیالس نہ حض چھم برابردی گژھان۔ از کۭتہن چھُ یہِ مسلہٕ درپیش؟ رۄبِ کائناتہ نرِ مزوٗرن کر یٲری، عرشہِ والہِ رۄبہ تٲجِر پیشن کر برکت۔ از چھِ کاربارٕکۍ حالات سانہِ کٔشیٖرِ اندر واریاہ ڈاوُن۔ عیٖد چھِ قریٖب، مگر واریاہ دُکاندار بٲے مےٚ ونان، دپان، "مولوی صٲب، آز حظ گوٚو اَسہِ ہفتہٕ دستلابٕے کرنس۔" عرشہِ والہِ رۄبہ کارٕبارٮ۪ن کر برکت، زمیٖندارن کر برکت، نانگارن کر برکت، بڑِ پایہِ کر اَسہِ پننے ڈیرٕ سیر، پانس بغٲر مہٕ تھاو کٲنٛسہِ ہُنٛد محتاج۔ آمین یا رب العالمین۔ دوا کیٛاہ چھُے وۄنۍ؟ فقر فاقہٕ چھُے وۄنۍ، کیٛاہ کرکھ؟ قرضہٕ ہٮ۪کھا بینکس؟ لُکن ہٮ۪کھا قرضہٕ؟ نسخہٕ کیٛاہ چھُے؟ فرمان چھُس، نسخہٕ چھُے، "استغفروا ربکم"، استغفار کر، معٲفی منٛگ، توبہٕ تقصیر کر در دربارِ حضرت اللہ۔ گٔے زٕ سٲیِل۔ ترٛیٚیِم سٲیِل آو، أمۍ کوٚر سوال، دوٚپُن، "امام، بہٕ چھُس بے اولاد۔" ییٚتہِ تہِ چھِ واریاہ بے اولاد، رۄبا اولادِ صالح کرُکھ عطا۔ میانٮ۪ن واریاہن عزیٖزن 10-10 ؤری گٔمٕتۍ خانٛدرس، میڈیکلی دپان، "مولوی صٲب، میڈیکلی حظ فِٹ۔" رب العالمین تِہُنٛد حلم بر رٕتیو اولادو سۭتۍ۔ واریاہو چھُس بہٕ ذمہٕ دار ٹھہرومُت۔ رۄبِ کائناتا از بر تِہنٛز کۄچھ صالح اولادو سۭتۍ۔ یِمن میانٮ۪ن ہمشیرن وۄمید چھےٚ دِژمٕژ، تِمن کر پردٕ پوشی عطا، تِمن کر صحیح سالم عطا، پننِس وقتس پٮ۪ٹھ عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِمن کر رٲچھ، تِم بناوُکھ سٲنۍ وفادار، تِم بناوُکھ سٲنۍ فرما بردار، تِم بناوُکھ پنٕنۍ وفادار۔ آمین یا رب العالمین۔ بے اولادا، وۄنۍ کیٛاہ کرکھ؟ دان لیکھا، دٔچھ کھٮ۪کھا، تیٚلہِ کیٛاہ کرکھ؟ فرماوان چھِس، "استغفروا ربکم۔" نسخہٕ کیٛاہ چھُ؟ فرماوان چھِس، معٲفی منٛگ، استغفار کر، رۄبِ کائنات سٕنٛدِس دربارس اندر اولادٕچ نعمت کری عطا ذاتِ پاکِ حضرت اللہ۔ ترٛیٚیو سٲیلو کٔرۍ ترٛےٚ الگ الگ سوال، مگر ترٛٮ۪ن سٲیلن میلیو اکُے جواب از طرفِ امام حسن بصری رحمۃ اللہ۔ یِم چھِ توبٕکۍ ثمرات، علماء لیکھان توبٕکۍ فوائد، امِکۍ ثمرات، امِکۍ انعامات۔ أکۍ صاحبن پرٛژھ أمِس امامس سوال، "اے امام، ژٕ کیٛاہ سارنٕے سٲیلن دِوان اکُے جوابا؟ ژٕ کیٛاہ دِوان سارنٕے سٲیلن اکُے جوابا؟ اکھ پرٛژھان بے اولاد، بیٛاکھ پرٛژھان تنگی، بیٛاکھ پرٛژھان خۄشک سٲلی۔" فرمان چھُ، یہِ چھُس نہٕ بہٕ دِوان جواب، یہِ چھُ جواب دیُتمُت پننِس کلامِ مجیدس اندر ذاتِ پاکِ حضرت اللہ۔ "استغفروا ربکم انہ کان غفارا۔" استغفار منٛگِو رۄبِ کائنات سٕنٛدِ دربار، تۄہہِ لبہِ ہُن مغفرت کرن وول حضرت اللہ۔ ییٚلہِ تُہۍ توبہٕ قبوٗل کریو رۄبِ کائنات، پتہٕ کٕم انعام میلنیو؟ رۄب فرماوان، "یرسل السماء علیکم مدرارا۔" آسمان پٮ۪ٹھ کریو موسلا دار رحمتِ باران نٲزِل ذاتِ پاکِ حضرت اللہ۔ أسۍ چھِنہ استسقا پران، تتھ کیٛاہ چھُ آسان مُراد؟ استغفار، توبہٕ تقصیر۔ ییٚلہِ روٗد رُکان، ییٚلہِ خۄشک سٲلی گژھان، لُکھ چھِ کران توبہٕ تقصیر استسقا کِس صوٗرتس اندر۔ یِہوٚے چھُ یتھ اُمتس سُنت دیُتمُت محمد رسول اللہ۔ پیدل پٔکِتھ نہٕ کُنہِ زیارتس لارُن کینٛہہ، کٲنٛسہِ ؤلیس بُزرگس نہٕ ڈیڈِ واتُن کینٛہہ، بلکہِ استسقا۔ اتھ پٔتۍ کِنۍ کیٛاہ چھُ مُدعا؟ توبُک ثمر۔ ییٚلہِ تُہۍ توبہٕ قبوٗل کریو رۄبِ کائنات، بارانِ رحمت کریو نٲزِل حضرت اللہ۔ دوٚیِم انعام چھُکھ فرماوان، "وَيُمْدِدْكُمْ بِأَمْوَالٍ وَبَنِينَ وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔" تُہنٛدِس مالس کریو زیادٕ زیادٕ برکت عطا رۄبِ کائنات، تُہنٛدٮ۪ن اولادن منٛز دِیو تۄہہِ ترقی تہٕ برکت رۄبِ کائنات، تُہنٛدٮ۪ن باغاتن کریو برکت رۄبِ کائنات، تُہنٛدٮ۪ن نہرن کریو امہِ ٲبی ذخیرٕ رنٛگۍ آباد ذاتِ پاکِ حضرت اللہ۔ کمہِ بدولت؟ ییٚلہِ تُہۍ استغفار مٔنٛگِو، ییٚلہِ تُہۍ توبہٕ کٔرِو، ییٚلہِ تُہۍ واپس یِیِو۔ مگر أسۍ چھِ پرٛٮ۪تھ ؤری توبہٕ کران، پتہٕ اَسہِ بیٚیہِ حالت بدلان۔ أسۍ چھِ پرٛٮ۪تھ ؤری توبہٕ کران، پتہٕ اَسہِ بیٚیہِ حالت بدلان۔ سون توبہٕ نہٕ استقامتس پٮ۪ٹھ اَسہِ روزان، أسۍ نہٕ توبہٕ کرنہٕ پتہٕ پتہٕ ڈٔٹِتھ روزان۔ تی چھُ رۄبِ کائنات کران مطالبہٕ۔ رۄب فرماوان، "یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔" ایمان والیو، پوٚز توبہٕ کٔرِو، پٔزۍ پٲٹھۍ ہٲیِو ندامت تہٕ شرمسٲری در دربارِ حضرت اللہ۔ اتھ توبس چھُ بیٛاکھ ثمر، سُہ گوٚو مشکلاتو، پریشٲنیو، پھسیمتٮ۪ن حالاتن منٛز چھُو پھسیمٕتۍ، تِمو حالاتو منٛز کریو نٮ۪بر ذاتِ پاکہِ حضرت اللہ۔ یِتھ پٲٹھۍ پھسیمتیو حالاتو منٛز کوٚر نٮ۪بر پنُن محبوب پیغمبر رۄبِ کائناتن حضرت یونس علیہ الصلوۃ والسلام۔ اکھ گوٚو دُنیٲیی جیل، زارپار کرہوکھ، ضمانت کرہوکھ، تی حض، فارملٹی کرو، لیگل پروسیجر فالو، امہِ پتہٕ چھُڑاوناوہون نفر۔ رۄبِ کائنات، یِم قٲد و بندس اندر تِم کرُکھ رہا۔ عرشہِ والہِ رۄبہ، یِم جیلن اندر تِم کرُکھ رہا۔ جیل کٮ۪ن مریضن بخش شفا۔ آمین یا رب العالمین۔ مگر یہِ رۄب سُنٛد محبوب پیغمبر، یہِ چھُ أکِس جانورس شِکمس منٛز پھٔسِتھ۔ یہِ چھُ جانور سمندرس منٛز، أمۍ سٕنٛدِ ٲسس منٛز گوٚو، امہِ پتہٕ چھُ پننِس شِکمس منٛز أمِس پیغمبرس رٹان یہِ جانور۔ شارک چھِ سا ونان؟ گاڈ حض۔ أمی چھُ تھوٚومُت رۄب سُنٛد محبوب پیغمبر کتھ اندر؟ شِکمس اندر۔ اعتراف تقصیر، شرمسٲری، ندامت، پنُن پان نرم دیُن پیش کٔرِتھ، ندامتُک کردار ہاوُن۔ یونس علیہ الصلوۃ والسلام، اکھ گوٚو آب، بیٚیہِ گوٚو گاڈِ ہُنٛد شِکم، بیٚیہِ گٔے سمندرٕچ گہرٲیی۔ علماء فرماوان، یِم ٲسۍ زٕ ترٛےٚ انہِ گٔٹۍ۔ ییٚلہِ زن یِمن انہِ گٔٹٮ۪ن منٛز ناد لوے رۄبِ کائناتس یونس علیہ الصلوۃ والسلامن۔ ناد کیٛاہ لوینس؟ دوٚپنس، لا الہ الا انت سبحانک انی کنت من الظالمین۔ امہِ عظیم کلمُک اعتراف کران یونس علیہ الصلوۃ والسلام۔ مولوی صٲبن ووٚنُس، دوٚپنس، ژٕ کر تم کلمُکُے پاس وسیلہ ہٮ۪تھ یِہوٚے آس۔ رۄبا، اسے چھُ چانہِ توحیٖدُک کوٚرمُت اقرار، اسہِ چھُ اعتراف، اسہِ چھُ خطا، اسہِ چھُ گۄناہ، اسہِ چھُ نسیان، اسہِ چھُ مشرب، اسہِ چھُ تقصیر، اسہِ چھُ اعتراف، مگر ژٕ کر تم کلمُکُے پاس وسیلہ ہٮ۪تھ یِہوٚے آس۔ گژھم نا رسمِ گلزار مےٚ بخشُم یا الہی، گژھم نا رسمِ گلزار ژٕ بخشُم یا الہی۔ رۄبا، آلوے کوٚرتھم، پننہِ رحمتُکے ناد دیُتتھم، ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ کۭژاہ رحمت اللہ تعالیٰ ہن پننِس عرشس تھوٚومُت لیکھِتھ، ان رحمتی سبقت غضبی۔ میٲنۍ رحمت چھِ میٲنِس غضبس سبقت کران۔ زیادٕ چھُ رحم کرونُے ذاتِ پاکہِ حضرت اللہ۔ رۄبِ کائنات، یتھ جماعتس پٮ۪ٹھ کر پنُن رحم و کرم عطا۔ رۄبِ کائنات، یتھ جماعتس پٮ۪ٹھ کر پنُن رحم و کرم عطا۔ جماعت کرُن مغفرتہٕ سۭتۍ مالا مال، رحم و کرمہٕ سۭتۍ مالا مال۔ آمین یا رب العالمین۔ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ وٕچھ زارٕ پار کیٛاہ کران مولوی صٲب۔ دپان چھُس، ژٕ چھُکھ عالم ونے کیٛاہ بحالِ من ژٕ آگاہ۔ رۄبا، ژٕ چھُکھ عالم الغیب۔ یتھ جماعتس منٛز یِم آمٕتۍ دوٗر دراز علاقو پٮ۪ٹھ بُزرگ، نوجوان، ماجہِ، ہمشیر، ژےٚ چھُے معلوٗم کٔمۍ سٕنٛدِس دِلس منٛز کُس حاجت، کٔمۍ سٕنٛدِس دِلس منٛز کۄس پریشٲنی، کُس انسان کٔمۍ چیٖزن کوٚرمُت ختم۔ رۄبا، ژٕ چھُکھ عالم ونے کیٛاہ بحالِ من ژٕ آگاہ۔ مےٚ وَننَس چھُم نہٕ کینٛہہ وار، ژٕ بخشُم یا الہی۔ زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ مگر توبہٕ کرن والیو، علماء چھِ فرماوان، توبس چھِ پنٕنۍ شرائط۔ أسۍ یِمو اورٕ توبہ کرو تہٕ نیرو۔ توبس چھِ پنٕنۍ شرائط۔ اور اسلامن دیُت قٲیدٕ، اذا فات الشرط فات المشروط۔ اگر شرط پھُٹوٕ، یُس چیٖز مشروط چھُ، سُہ چھُ پھُٹان پانے۔ شرط کیٛاہ چھُ؟ گۄڈٕنیُک شرط علماء فرماوان، ترک معاصی۔ ییٚلہِ أسۍ توبہٕ کرنہِ آے، یتھ گۄنہس أسۍ أکِس، دۄن، ترٛٮ۪ن، ژورن، پانٛژن، 10، 50، ہتن، ساسن گۄنہن توبہٕ کرو، گۄڈٕ کرو ارادٕ گۄناہ ترٛاوو۔ کیٛاہ کرو ارادٕ؟ گۄناہ ترٛاوو، ترٛاوو انشاءاللہ۔ گۄناہ کرو ترک، نوجوانو، گۄناہ ترٛاوو۔ گۄناہ گار بنُن چھُ آسان۔ مردی گٔے نیکوکار بنُن، مردی گٔے پرہیزگار بنُن۔ گۄڈنیُک شرط گوٚو معاصی پھٔڑراوٕنۍ، نافرمٲنی یہِ کرٕنۍ ترک، گۄناہ گٲری یہِ کرٕنۍ ترک۔ دوٚیِم، الندمہ، رۄب سٕنٛدِس دربارس منٛز نٲدِم گژھُن، شرمسار گژھُن۔ دوٚیِم شرط۔ ترٛیٚیِم شرط، آیندٕ عزم ارادٕ پۄختہٕ کرُن، دُبارٕ گژھٕ نہٕ بہٕ اتھ گۄنہس قریب۔ عزم کرُن، آیندٕ گژھٕ نہٕ بہٕ اتھ گۄنہس قریب کینٛہہ۔ ژوٗرِم شرط چھِ لیکھان علماء، اگر امہِ گۄنہُک تعلق حقوق العبادس سۭتۍ چھُے، کٲنٛسہِ بندس چھتھ لیٚکھ ژٲرمٕژ، کٲنٛسہِ چھتھ غٲبت کٔرمٕژ، کٲنٛسہِ چھتھ تہمت لٲجمٕژ، کٲنٛسہِ چھُتھ خوٗن وولمُت، کٲنٛسہِ چھُتھ مال کھیوٚمُت، کٲنٛسہِ چھُتھ ظُلم کوٚرمُت، تٔمِس یُس کھیوٚمُت چھُ سُہ دِس واپس۔ امہِ پتہٕ منٛگُس معٲفی، تٔمِس سۭتۍ کر پنُن معاملات درست۔ امہِ پتہٕ یہِ رۄب سٕنٛدِس دربارس اندر توبہٕ کرنہِ، معٲفی منٛگنہِ، ندامت ہٮ۪تھ۔ رۄبِ کائنات چھُے فرماوان، یجد اللہ غفورا رحیما، ژٕ لبہِ ہن مغفرت کرن وول ذاتِ پاکِ حضرت اللہ۔ رب العالمین یتھ جماعتس کر مغفرت عطا، ہیربن منگن والٮ۪ن کر مغفرت عطا، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، عرشہِ والہِ رۄبا سٲنۍ خطا کر معاف، سانٮ۪ن نامۂ اعمالن کر پٲکی عطا۔ یتھ مجلس منٛز چھِ بیمار، رۄبا تِمن سوز شفا۔ یتھ مجلس منٛز چھِ بے اولاد، رۄبا تِمن سوز صالح اولاد۔ ییٚتہِ چھِ نوجوان پٔرِتھ لیکھِتھ بیکار، رۄبا وسعتِ روزی کرُکھ عطا۔ عیال بارن کر یٲری، رۄبا کورِ مالٮ۪ن کر چارٕ سٲزی، گوٚبرٕ مالٮ۪ن کر دستگیری، سانٮ۪ن ماجن ہمشیرن ول شرم و حیہُک لباس، اخلاق و کردارُک لباس، سانٮ۪ن نوجوانن کر ہدایت، سانٮ۪ن نوجوانن کر حفاظت، کٔشیٖرِ ہٕنٛدِس نارس کر گُلزار، سٲنۍ وِرگٔمٕژ ناو لاگ بٹھِ، اسہِ ہاو اسلامُک بہار، یتھ سٲرسٕے جماعتس ہاو بہار، سانٮ۪ن گرن ہاو بہار، سٲرسٕے مسلمان ملتس ہاو بہار، عرب و عجم کرُکھ مسلمان کامیاب۔ رۄبا غزہس کر پنٕنۍ یٲری، رۄبا فلسطینس کر پنٕنۍ یٲری، رۄبا سیٖریاہس کر پنٕنۍ یٲری، رۄبا ملکِ کشمیر کرُن کامیاب، یہِ جماعت کرُن کامیاب، یہِ مجمع کرُن کامیاب۔ پننہِ رحمتُک کر نزول، پننہِ مغفرتُک کر نزول، ییٚمہِ رٲژ ہٕنٛدِس ثوابس کر وۄمیدوار۔ عرشہِ والہِ رۄبا، پرُس ٲسۍ واریاہ یِمن شبن منٛز اسہِ سۭتۍ صفن منٛز بِہِتھ۔ واریاہ چھِ تِمن منٛز آز قبرن اندر۔ رب العالمینہ، تِہنٛزٕ لحدٕ کر پُر نوٗر، تِہنٛزٕ قبرٕ کر پُر نوٗر۔ ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت، یِمن مول موج زندٕ ایمانس پٮ۪ٹھ تھاوُکھ سلامت، یِمن بیمار رۄبا تِمن سوز شفا۔ عرشہِ والہِ رۄبا، یِمن سٲنۍ پٲٹھۍ اکھ یا دۄنوَے گُزریمٕتۍ، رۄبِ کائناتا، تِہنٛزٕ لحدٕ کر منور، تِہنٛزٕ قبرٕ کر پُر نوٗر۔ اسہِ بناو پننٮ۪ن والدینن خٲطرٕ صدقہ جاریہ۔ سانٮ۪ن تعلق دارن، رشتہٕ دارن، دوستن، احبابن کر مغفرت۔ سانٮ۪ن یارن دوستن کر مغفرت۔ یِم أسۍ زانہوکھ تِمن کر مغفرت۔ یِم نہٕ زانہوکھ تِمن کر مغفرت۔ ییٚلہِ أسۍ نیرو از دُنیا، اسہِ تہِ کٔرزِ مغفرت۔ سانٮ۪ن والدینن کٔرزِ مغفرت۔ وصلی اللہ علی النبی وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ۔